السلام علیکم، آز بناوو أسۍ ماز کُفتہٕ سیُن، سۭتۍ ترٛاوہوس ندٕرۍ تہٕ بیٚیہِ ٲلوٕ۔ یہِ سیُن چھُ گژھان واریاہ مزٕدار، خاص کر امیُک رس چھُ واریاہ میوٗٹھ آسان تہٕ اتھ سۭتۍ یی بتہٕ کھار کھٮ۪نہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ ییٖوٕ یہِ أزیُک سیُن پسنٛد۔ پٔکِو کرو شروٗع۔ بہٕ گوٚوُس بازر تہٕ اتہِ اوٚنُم یہِ مژھ۔ یہِ چھِ 600 گرام، یعنی اوٚڑ کِلوٗ علاوَے پہم یہِ مژھ۔ تہٕ نیامہِ منٛز دگہون أسۍ یہِ صحیح پٲٹھۍ۔ یِتھ کٔنۍ أسۍ رِستن باپتھ چھِ مژھ دگان، یِتھے کٔنۍ دگہون أسۍ یہِ۔ تُہۍ ہیٚکِو یہِ کنہِ پٮ۪ٹھ تہِ دٔگِتھ، مگر نیامہِ منٛز تہِ چھِ یِوان یہِ اصل دگنہٕ۔ اتھ چھِ لگان محنت ہنا زیادَے پہم۔ چھُ پرٛانیو ووٚنمُت کہِ اگرے کُنہِ چیٖزس محنت کرو، سۄ کٲم چھِ گژھان اصل۔ تہٕ یہِ مژھ تیار کٔرِتھ کڑٕ بہٕ یہِ یتھ پلیٹس پٮ۪ٹھ، تہٕ مےٚ چھِ یِم ندٕرۍ أنۍمٕتۍ، یِم چھِ تِم ییٚٹھۍ ییٚٹھۍ ندٕرۍ۔ تہٕ یِم تھٲے مےٚ گۄڈٕنیتھ صاف کٔرِتھ، پتہٕ یِمن کھانٛڈ کٔڑِتھ تہٕ أتھۍ نیامہِ منٛز دگہوکھ أسۍ یِم تہِ۔ یِمن تہِ کرو أسۍ مِہیٖنہٕ، وٕچھِو حظ، یۄس ژیٚٹنہِ ہِش۔ امہِ پتہٕ ترٛاوو أسۍ یہِ مژھ ییٚتھۍ ندٕرۍ ژیٚٹنہِ سۭتی تہٕ دِمو أسۍ یتھ یِمنٕے ندرٮ۪ن سۭتۍ دگ دگ۔ أسۍ دگہوکھ یِم تیوٗت کال، یوٗت کال یِم سٲری ندٕرۍ یتھ مژھِ سۭتۍ پوٗرٕ پٲٹھۍ رلن۔ یہِ گژھِ وۄنۍ سفید یہِ مژھ، زن ترٛوو اسہِ اتھ چرٕب۔ امہِ پتہٕ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ شیٖشہٕ ہیوٗ بانہٕ تہٕ یہِ مژھ ترٛٲو مےٚ أتھۍ منٛزٕے۔ تہٕ بیٚیہِ چھِ یِم ٹھوٗل زٕ، اسہِ چھِ یِم اکہِ اکہِ پھٕٹراوٕنۍ تہٕ رلاوٕنۍ أتھۍ سۭتی۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ یہِ کارن فلور 2 چمچہٕ۔ کارن فلور چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو یہِ امہِ بغٲر تہِ بنٲیِتھ، امہِ سۭتۍ چھُ یتھ دَرٮ۪ر یِوان۔ بیٚیہِ ترٛاوٕ بہٕ یہِ بٕڈ ٲل اکھ، امیُک بیول، بیٚیہِ ترٛاوہوس یہِ دانہِ ول پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ وۄزٕلۍ مرژٕوانٛگن پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ۔ تہٕ امہِ پتہٕ چھُ اسہِ یہِ رلاوُن اصل پٲٹھۍ۔ یہِ سورُے مسالہٕ گژھِ یتھ مژھِ سۭتۍ پوٗرٕ پٲٹھۍ رلُن۔ یہِ ٹھوٗل تہِ رلہِ أتھۍ سۭتی۔ تُہۍ چھِو وٕچھان کِژھ مژھ گٔے اسہِ تیار، زن دٔج اسہِ یہِ کنہِ پٮ۪ٹھ۔ تہٕ امہِ پتہٕ تھاوون أسۍ یہِ 5-10 منٹ سایڈس کُن۔ 5-10 منٹ گٔژھِتھ کرٕ بہٕ اتھ گۄڈٕنیتھ أدٕرۍ آبہٕ سۭتۍ تہٕ لاگو أسۍ وۄنۍ یتھ کُفتہٕ بناوٕنۍ۔ یِتھ کٔنۍ أسۍ رِستہٕ چھِ بناوان، بالکل بناوو أسۍ یِتھے کٔنۍ یِم بٔڑۍ بٔڑۍ کُفتہٕ۔ سایز تھاوو أسۍ پننہِ حساب، لۄکٕٹۍ بٔڑۍ۔ تہٕ مےٚ تھٲے یِم درمیانس منٛز، نہ زیادٕ لۄکٕٹۍ نہ زیادٕ بٔڑۍ، تھٲے مےٚ پلیٹس پٮ۪ٹھ۔ بیٚیہِ چھِ مےٚ نِمٕژ یِم ٲلوٕ شےٚ۔ ٲلوَن تُلو أسۍ دٮ۪ل، تھاووکھ چھٔلِتھ چھُکِتھ تہٕ اَسہِ کَرو اَتھ زیٖٹھۍ زیٖٹھۍ کھانٛٹ، یِتھَے کٔنۍ یِتھ کٔنۍ مےٚ چھِ کٔرمٕتۍ۔ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یِم تِلَس زٕ کرٛنٛڈۍ بٔڑۍ ہی۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ تِلَس منٛزٕے نُنہٕ چمچہٕ اوٚڑ۔ یہِ چھُ ییٚتٮ۪ن ٹِپ، اَمہِ سۭتۍ چھُنہٕ پَتہٕ پوٚس کھَسان کینٛہہ۔ ییٚلہِ تہِ گاڈ آسہِ تَلٕنۍ یا کُفتہٕ آسَن تَلٕنۍ، اگر تۄہہِ باسِوٕ کہِ تِلَس چھُ پوٚس کھَسان، تہٕ اَتھ ترٛوو اَتٮ۪ن نُنہٕ چمچہٕ اوٚڑ، اَمہِ سۭتۍ چھُنہٕ پَتہٕ پوٚس کھَسان کینٛہہ۔ تہٕ کُفتہٕ نٮ۪صٕف ترٛاوٕ بہٕ أتھۍ منٛزٕے، نٮ۪صٕف چھِ پلیٹَس منٛزٕے، تہٕ یِم کُفتہٕ چھِ اَسہِ وۄنۍ ییٚتھۍ تِلَس منٛزٕے تَلٕنۍ۔ وٕچھِو حظ، زیادٕ زالہوکھ نہٕ کینٛہہ، ہلکہٕ ییٚلہِ یِم لایٹ برٛاوُن گژھن تہٕ یِم کَڑَکھ بہٕ ییٚتھۍ شیٖشوٗ بانَس منٛزٕے تہٕ ترٛاوہوس بیٛاکھ لیٚو تہٕ کَرہون یہِ تہِ أسۍ تیار۔ تہٕ یِم تھاوہوکھ أسۍ فِلحال سایڈَس منٛز تہٕ ییٚتھۍ تِلَس منٛز تَلہوکھ أسۍ یِم ٲلوٕ، یِم اَسہِ گۄڈٕنیتھٕے کھانٛٹ کٔرِتھ ٲسۍ تھامژٕ۔ اَمہِ پَتہٕ تَلہوکھ أسۍ یِم تہِ۔ یُتھُے یِم ٲلوٕ لایٹ برٛاوُن ہِش گژھن، تیُتھُے کَڑَکھ بہٕ یِم ییٚتھۍ بانَس منٛزٕے تہٕ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ زِرِ چمچہٕ اوٚڑ، بیٚیہِ یِم تیز پَتہٕ زٕ، بیٚیہِ یِم سَبٕز ٲلہٕ ترٛےٚ۔ ہلکہٕ تَلہوکھ أسۍ کینٛژھن سیکنڈَن یِم ییٚتھۍ تِلَس منٛزٕے۔ اَمہِ پَتہٕ چھِ مےٚ گَنٛڈٕ زٕ نِکرٲیِتھ تھٲمٕتۍ نیُک نیُک کٔرِتھ، تہٕ یِم ترٛٲے مےٚ أتھۍ مسالَس سۭتی تہٕ دِمو اَتھ گَنٛڈَس أسۍ تٔلِنۍ، یوٗت کال یہِ ہلکہٕ لایٹ برٛاوُن گژھِ۔ بیٚیہِ ترٛاوو أسۍ یہِ مسالہٕ۔ بہٕ ترٛاوٕ وۄزٕلۍ مرژٕوانٛگن پاوڈر 2 چمچہٕ، لیٚدرِ چمچہٕ 1، شونٛٹھ پاوڈر چمچہٕ 1، بیٚیہِ ترٛاوو أسۍ یہِ دانہِ وَل پاوڈر چمچہٕ 1 تہٕ بٲدیان پاوڈر چمچہٕ 1۔ یہِ سورُے مسالہٕ رلاوُن أسۍ ییٚتھۍ گنٛڈس سۭتی، سۭتی ترٛاوہوس یہِ رُہنس پیسٹ 2 چمچہٕ، یہِ چھُ مےٚ رُہن دوٚگمُت نیامہِ منٛز، یہِ ترٛوو مےٚ اَتھ أتی۔ بیٚیہِ ترٛاوہوس یہِ بٕڈٕ ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ آبہٕ لیٖٹر 1.5، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، بس 1.5 لیٖٹر۔ تہٕ رلاوہون اصل پٲٹھۍ۔ پٮ۪ٹھٕ ترٛاوہوس 1.5 چمچہٕ یہِ نوٗن، نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمے حساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوہوس یِم کُفتہٕ تہٕ ٲلوٕ تہِ اوٗرۍ۔ تہٕ یہِ رلاوہون أسۍ اصل پٲٹھۍ۔ پٮ۪ٹھٕ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن کینٛہہ تہٕ تھاوہوس پٮ۪ٹھٕ ڈھکنہٕ تہٕ کرہون أسۍ یہِ أڑِس گنٹس تیار لٔتھسٕے پٮ۪ٹھ۔ اوٚڑ گنٹہٕ گٔژھِتھ وٕچھِو حظ، رس تہِ چھُ مۄٹیومُت تہٕ کُفتہٕ چھِ تیار گٔمٕژ، ٲلوٕ تہِ چھِ سیٚنیمژٕ۔ رس قطرٕ تھوو اَسہِ ہنا زیادَے پہمتھ، تِکیازِ اَسہِ چھُ یہِ بتس سۭتۍ کھیوٚن۔ اتھ چھُ امہِ کِس رسسٕے زیادٕ مزٕ یِوان۔ تۄہہِ اگرے یہِ ژۄچہِ سۭتۍ آسہِ کھیوٚن یا خۄشٕک خۄشٕک آسہِ کھیوٚن، تُہۍ ہیٚکِو یتھ رس شرٛوپرٲیِتھ بیٚیہِ، تہٕ یہِ گژھِ بیٚیہِ زیادٕ وۄزُل تہٕ بیٚیہِ زیادٕ مزٕدار۔ کمنٹ سیکشنس منٛز ٲسۍزیو لیکھان کہِ کتہِ پٮ۪ٹھ چھِو تُہۍ وٕچھان تہٕ کِتھ چھِو تۄہہِ باسان یِم سٲنۍ یِم سِنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن تہِ پسنٛد آمُت۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ بِہِو رۄبس حوالہٕ۔